اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم شیمی جمعز ہن بچ کٹن پن کتاب اردو کتاب تو پارو اس آز کرو اس ریویژن کہ اس مکلو پن سوری سیلبس کور اس کمپلیٹ اس کرو ریویژن آز وار گوڑنک لیسن چھو جس نظم ہند صورت اس مند چھو تا چھو نا دعا دعا چھو تیس پچو سار نی پتا دعا کہہ کو دعا چھو اس ساری اللہ تعالیٰ اس برونٹ کہنے اتھ زٕ تُلِتھ بڑٕ عٲزی سان تہٕ انکسٲری سان رۄبَس پَنٕنٮ۪ن یِمَن خٲہِشاتَن ہُنٛد اِظہار کَران پَنُن چیٖز مطلب منٛگُن آسہِ تٔمِس کیٛاہ آسہِ منٛگُن سُہ چھِ أسۍ رۄبَس برٛونٛٹھ کَنہِ منٛگان نرمی سان تہٕ اِنشاء اللہ تعالیٰ اللہ تعالیٰ چھُ دُعا قبوٗل کَرَن وول سُہ چھُ دُعا قبوٗل کَران ہر أکۍ سُنٛد دُعا چھُ سُہ قبوٗل کَران وٕچھو شاعر کیٛاہ چھُ وَنان ییٚتٮ۪ن خُدایا جِس طرح روشن ہیں تارے انہی جیسی مجھے بھی روشنی دے خُدایا اے اللہ جِس طرح روشن ہیں تارے یِتھ پٲٹھۍ آسمانَس پٮ۪ٹھ ژےٚ تارک چھِ تَکھ روشن بَنٲومٕتۍ چَمکوٕنۍ تارک یِم شامَس بٲگۍ چھِ آفتاب ییٚلہِ لوسان چھِ تَمہِ پَتہٕ چھِ تارک نَب نیران تارک آسمان آسان بٔرِتھ کِتھ چھِ آسان تِم چَمکوٕنۍ تارک دَپان چھُس یا رب یِتھ پٲٹھۍ ژےٚ آسمانَس پٮ۪ٹھ چھِ تَکھ روشن تارک بَنٲومٕتۍ کُنہِ جایہِ سی مُجے بی روشنی دے اے اللہ مےٚ تہِ کٔر تِژھٕے روشنی عطا تِتھے پٲٹھۍ تھا مےٚ تہِ چَمکوُن مِلا پھوٗلوں کو جیسا رنٛگ وبوٗ ہے میرے دِل کو بھی اس کی آرزوٗ ہے مِلا پھوٗلوں کو جیسا رنٛگ وبوٗ ہے یِتھ پٲٹھۍ پوشن چھُتھ ژےٚ دیُتمُت اکھ رنٛگ بیٚیہِ بوٗ گٔے خُشبوٗ تِہنٛز سِمیل تِمن مُشک دَپان چھُس یا رب یِتھ پٲٹھۍ ژےٚ پوشن چھُتھ کوٚرمُت عطا پوشن چھُتھ دیُتمُت اکھ رنٛگ رنٛگار رنٛگ پوش آسان قٕسم کۭتیاہ قٕسم پوشن ہٕنٛدۍ چھِ پَتہٕ چھِ تِمن الگ الگ مُشک دیُتمُت سِمیل دِژمٕژ خۄشبوے دِژمٕژ میرے دِل کو بھی اس کی آرزوٗ ہے میٲنِس دِلس تہِ چھُ تَمے مُشک تَمے رنٛگُک تَمنا یعنی مےٚ تہِ بَنان تِتھُے رنٛگدار مطلب خۄشوُن یعنی میانہِ سۭتۍ گوٚژھ بیٚیِس آرام واتُن بہٕ گوٚژھُس بیٚیِس ٹوٹھ لَگُن مہک تے پھوٗل ہیں گُلشن مےٚ جیسے میرے مولا مُجے ویسی مہک دے یِتھ پٲٹھۍ أکِس باغس منٛز چھِ پوشہِ باغس منٛز چھِ آسان پوشن ہٕنٛز مہک پرٛٮ۪تھ اَندٕ چھِ ییٚلہِ أکِس پوشہِ باغس منٛز چھِ گژھان تۄہہِ ٲسۍ زیو پَیی ییٚلہِ تُہۍ گژھان چھُو خاص کٔرِتھ پِکنِکن پٮ۪ٹھ پَتہٕ چھُو تُہۍ باغن پھیران تَتہِ تَتہِ چھُو تُہۍ وٕچھان کۭتیاہ قٕسمٕکۍ پوش چھِ آسان ہر کُنہِ بیٚڈس منٛز چھِ آسان الگ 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 پوش لٲگِتھ قٕسم وار پوش چھِ آسان دَپان چھُس مہک تے پھوٗل ہیں گُلشن مےٚ جیسے یِتھ پٲٹھۍ أکِس پوشہِ باغس منٛز چھِ آسان پوش مہکان مہکان مطلب گوٚو تِہنٛز خُشبوٗ چھِ آسان یِوان رے مولا مُجے ویسی مہک دے اے اللہ مےٚ تہِ دِتُ تِژھٕے مہک کر تِم عطا یعنی مےٚ اَندر کٔر تِتھُے ہُنر عطا مےٚ تہِ بَناو تِتھٕے پٲٹھۍ ییٚمہِ سۭتۍ بہٕ بیٚیِس خۄش کَرٕ عطا بُلبُل کی ہو شیٖریٖن بیانی مُنَوَر کَر تہِ میری زِندگانی یِتھ پٲٹھۍ ژےٚ أکِس بُلبُلَس چھِتھ کوٚرمُت شیٖریٖن شیٖریٖن گوٚو مِٹھاس اَکھ شیٖریٖن بیانی یعنی بُلبُل سٕنٛز آواز چھِ واریاہ خۄش کَرٕنۍ آسان ییٚلہِ بُلبُل پَنٕنۍ آواز چھُ کَران تہٕ دَپان چھُس یِتھ پٲٹھۍ ژےٚ تٔمِس چھِتھ کوٚرمُت شیٖریٖن بیانی عطا یعنی شیٖریٖن گوٚو تۄہہِ چھو پَتہٕ شیٖریٖن چھِ أسۍ کھٮ۪وان شیٖریٖن چھُ مٔدٕر چیٖز آسان تۄہہِ چھَس وَنان شیٖریٖن یعنی تٔمۍ سٕنٛز آواز کۭژاہ میٖٹھ تہٕ مٔدٕر چھِ آسان اے اللہ میٛٲنۍ زِندگی کَر تہٕ تِتھَے پٲٹھۍ مُنَوَر یعنی روشَن کَر میٛٲنۍ زِندگی مُجے ایٖمان کی دولت عطا کَر خۄدایا عزت و رِفت عطا کَر اے اللہ مےٚ کَر ایٖمانٕچ دولت عطا کیٛازِ ہر أکِس مُسلمان سُنٛد تَمنا تہٕ آرزوٗ چھُ رۄبَس برونٛٹھ کَنۍ یِہوٚے آسان اے اللہ مےٚ کَر ایٖمانٕچ دولت عطا ایٖمان اے اللہ مےٚ نیٖزِ با ایٖمان نیٖزِم اے اللہ ایٖمان کٔرزِم ییٚمہِ ساتہٕ وقتہِ نَزا آسِم سکرات الموت آسِم یا دُنیاہَس منٛز تھاوُم با ایٖمان تھاوُم اے اللہ مےٚ کٔر عزت عطا مےٚ کٔر بُلندی عطا اے اللہ یا دُنیاہَس منٛز تہِ کَرُم عزت عطا آخرَتَس منٛز تہِ کَرُم عزت عطا تہٕ قبرِ منٛز تہِ کَرُم عزت عطا یہِ چھِ أکِس مُسلمان سُنٛد گژھِ ہر ہمیشہٕ آسُن یہِ رۄبَس یِہوٚے آرزوٗ کیٛازِ رۄب چھِ وَنان تُہۍ کٔرِو تُہۍ مٔنٛگِو مےٚ آخرَتُک تُہۍ مٔنٛگِو قبرِ ہُنٛد رٕژَر تہٕ دُنیا دِمو بہٕ پانَے تۄہہِ ابوٗ بکر و عُمر کی سادگی دے حیا عثمان کی زورِ علی دے اے اللہ یِتھ پٲٹھۍ حضرت ابوٗ بکر رضی اللہ تعالیٰ عنہُ تہٕ عُمر رضی اللہ تعالیٰ یِم خلیٖفَن یِم خلیٖف ژور چھِ آسان یِم رسول رحمت صلی اللہ علیہ وسلمَن ہٕنٛدۍ چار یار چھِ آسان تہٕ تِمن پَتہٕ خلیٖفہٕ بادشاہ چھِ بَنان
خلافت چھ کران تمن پتہ تمے حکومت چلاوان دپان چھس تہن سادگی تم کیاز تم ٲسۍ واریاہ سادٕ تمو چھ پٔزۍ پٲٹھۍ چھ تمو تہن سنتن پیٹھ تہٕ بیٚیہِ فرضن رۄبہٕ سٕنٛدٮ۪ن فرضن پٮ۪ٹھ عمل کٔرِتھ پنٕنۍ زندگی گُزٲرمٕژ. دپان تِم ٲسۍ واریاہ سادٕ, تِمو چھِنہٕ سٲنۍ پٲٹھۍ یِم ناز نخرٕ کٔرمٕتۍ یَتھ دُنیاہَس منٛز کیٚنٛہہ. دپان چھِ أسۍ یِتھ پٲٹھۍ حضرت عثمان رضی اللہ تعالیٰ عنہَن ہُنٛد حیا چھُ, تِم ٲسۍ باحیا, تِمن چھُ زِنوٗرین آمُت دِنہٕ لقب. تہٕ دوٚپنَکھ یِتھ پٲٹھۍ ہسا زورِ علی, تِم ٲسۍ یِمن حضرت علی کرم اللہ تعالیٰ وجہ یِمن شیرِ خدا تہِ چھِ وَنان, کیازِ تِم ٲسۍ واریاہ بہادُر تہٕ تِم ٲسۍ ٹٲٹھِس نبیس احمد پیتٕر بٲے تہِ ٲسِکھ, پَتہٕ ٲسۍ مطلب کٲشِر پٲٹھۍ وَنو زامتٕر تہِ ٲسِکھ, تہٕ یِم تہِ ٲسِکھ, یِمن آسکھ زٕ کورِ حضرت عثمان رضی اللہ تعالیٰ عنہَن, تِہنٛز زٕ کورِ آسہٕ تِمن نِکہن. دَپان چھِکھ یِتھ پٲٹھۍ ہسا یِمن یِہنٛز سادگی ٲس تہٕ یِہُنٛد دِتُم یِہُنٛد حیا تہٕ یِہُنٛد زور یوٗتاہ طاقت دِم. ترقی ہی رہ تیری ہی رہ پیچ یورپ چلو مےٚ, تیرے ہی دین کی خدمت کرو مےٚ, اللہ مےٚ بَناو تیُتھ کہِ بہٕ گژھٕ چانہِ وَتہِ پٮ۪ٹھ پَکُن, یعنی مےٚ کٔر دیٖنہِ اِسلامٕچ وَتھ عطا, بہٕ گژھٕ چانٮ۪ن حُکمَن پٮ۪ٹھ چانٮ۪ن فرضن پٮ۪ٹھ پَکُن, یہِ چون حُکُم چھُ تی گژھٕ بہٕ بجا اَنُن, تیرے ہی دیٖن کی خدمت کرو مےٚ, تہٕ أتھۍ چٲنِس دیٖنَس پٮ۪ٹھ یُس اَسہِ دیٖنہِ اِسلام چھُ یِہوٚے أتھۍ پٮ۪ٹھ گوٚژھُس بہٕ اَمچی خدمت گوٚژھُس بہٕ کَرُن, یعنی مےٚ کَر علم عطا دیٖنہِ اِسلامُک, مےٚ کَر واریاہ یُتھ بہٕ أکِس بیٚکِس اَکار بَکار یِمہٕ تہٕ خدمت چٲنۍ کَرٕ, خدمت خلقُ اللہ کَرٕ. اگر کُچھ ہے تمنا بس یہی ہے, میرے جینے کا منشا بس یہی ہے, اگر أمۍ کیٚنٛہہ تمنا چھُ بس یِہوٚے چھُم, اگر میٛانہِ زِندٕ روزنُک مقمُدا تہٕ مقصد چھُ بس یِہوٚے, یہِ چھُ اَکھ بَچہٕ رۄبَس برٛونٛٹھ کَنہِ دعا کَران تہٕ وَنان چھُس پَتہٕ اے اللہ مےٚ بَنا یُتھ اِنسان, یوٗتاہ رُت اِنسان کہِ بہٕ گژھٕ چون دیٖن پھیلاوُن, چٲنِس دیٖنَس پٮ۪ٹھ گژھٕ بہٕ پَکُن, تہٕ مےٚ کَر علم عطا, مےٚ کَر پوشَن ہِنٛدۍ پٲٹھۍ خُشبوٗ عطا, تہٕ مےٚ کَر بُلبُل سٕنٛز شیٖرِن بیانی عطا, یعنی مےٚ بَناو واریاہ رُت اِنسان تاکہِ دُنیاہَس منٛز تہِ گژھِ میون ناو زِندٕ روزُن کِتھ پٲٹھۍ رٕژرٕ سۭتۍ, رُت ناو گژھِ روزُن. تہٕ اگر میٛانہِ زِندٕ روزنُک مُدا تہٕ مقصد چھُ بَس یِہوٚے چھُم کہِ مےٚ تھاو رُت اِنسان بَناوُن. ڈاکٹر بَچو یِتھ پٲٹھۍ گوٚو یہِ اَسہِ رِوِجَن شروٗع أزکہِ پٮ۪ٹھ تہٕ گۄڈنیُک لیسَن سَپدو أتھۍ سۭتۍ ختم. باقٕے وَسلام.